إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له أشهد أن لا إله إلا الله وأشهد أن محمدًا عبده ورسوله أما بعد يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين ربنا افتح بيننا وبين قومنا بالحق وأنت خير الفاتحين اللهم ظلمت نفسي ظلما كثيرا ولا يغفر الذنوب إلا أنت فاغفر لي من عندك وأنت غفار الذنوب اللهم إني أسألك الهدى والتقى والعفاف والغنى اللهم زينا بزينة الإسلام وزينا بزينة القرآن وزين أخلاقنا بنور وسنة والقرآن اللهم إنا نعوذ بك من عذاب القبر ونعوذ بك من عذاب جهنم ونعوذ بك من فتنة المحيا والممات ونعوذ بك من فتنة المسيح الدجال رب ارحمهما كما ربياني صغيرا رب ارحمهما كما ربياني صغيرا رب ارحمهما كما ربياني صغيرا وصلى الله تعالى على نبي الكريم وعلى آله وصحبه ومن تبعهم بإحسان إلى يوم الدين آمين يا رب العالمين وحدة سر اقرار رب دیدار حاونا وحدة سر اقرار رب دیدار ہاؤنا کر حسب زونسار رب دیدار ہاؤنا کر حسب زونسار
رب دیدار هاونا. ام چه با ایمان دمنی کیوت شوری دوان. ام چه با ایمان دمنی کیوت شوری دوان. جنت خون تیار رب دیدار هاونا. جنت خون تیار رب دیدار هاونا. تصدیق دل تھا پور تاباش تم سنور. تصدیق دل تھا پور تاباش تمی سنور. یشناو واحد القهار رب دیدار هاونا. یشناو واحد القهار رب دیدار هاونا. فانی چه بند ساری کنی سی بلا گئی پری. فانی چه بند ساری کنی سی بلا گئی پری. مگر تی ونسا در بازار رب دیدار هاونا. در بازار رب دیدار هاونا. ابتدا حسندر اللہ تعالی سندی تعریفات تحمیدات تسبیحات تحلیلات امر رب قائنات اسوری مسلمان اللہ تعالی سندس عظیم شان جامع حسندر جمع سپد توفیق عنایت فرمو. یس رب عرش مجید پہ مستوی امس ربس زمین اندر یمت مخلوقات جن و انسان پن زندگی گزارن یمن متعلق جانکاری واقفیت اللہ تعالی حس بیق وقت یم جن و انسان مختلف حرکات کرن یم جن و انسان مختلف سکنات و سوچ پن زندگی خرچاون پن زندگی خرچ کرن. اور نہ صرف جن انسان بلکہ چرند پرند
یستی مخلوقات دنیا اندرش اصری مخلوقات استام رزق واتنا ونول رزاق ذات ذل جلال حضرت اللہ جل شانہ جل ذکر اللہ تعالی سن بے شمار تعریفات و پات بے اشبہ بے عدد درود و سلام برزات اقدس و اطہر ہادی اعظم مرشد کامل افضل المسلمین اعظم المؤمنین رئیس مقدم رہبر و رہنما امام المتقین امام الموحدین امام الاولین و امام الاخرین خاتم النبیین سید المرسلین صاحب قرآن و سنت رحمت للعالمین حضرت محمد الرسول اللہ صلی اللہ علیہ وسلم حمد و سنت درود سلام پت چاہے جمعہ کس موقع پہ یا چاہے باقی مواقع پہ مسلمان گوش گزار کرن نام مقدس حضرت محمد الرسول اللہ صلی اللہ علیہ وسلم ام سن زبان گس تر آسد درود سر اگر جی جمعہ کس موقع پہ یہ زور زور ہیکن پیرت یا باقی مواقع پہ کم و بیش زور پرن اجازت مگر ام سن زبان ام سن دل گس تر آسن درود سر یل یسو عظیم نام مقدس آئیس بوزن حضرت محمد الرسول اللہ صلی اللہ علیہ وسلم کتیہ درود پڑھو کتیہ تعریفات کرو رب سن بیان حمد و ثنا تو درود و سلام پت تو سری چھو زانن کہ پتمس جمعہ اندر یہ زن عظیم اخ صفت مسلمان گھ آسن سکو یل تی مسلمان بیس مسلمان سمکھ یہ گھ باضابطہ طور سلامتی ہن یا سلامی ہن اہتمام کر بعضی مسلمان ات چیز اندر غفلت کرن یہ چیز یہ عمل معمولی سمجھت کوشش کرن ام برہوی سلام برہوی کلام کرنچ مگر ادب احترام سنت پروگرام پیغام مشن سلیبس یہ سوری اس دتمت حجت الوداع کس موقع پہ امانت امانت دار پیغمبر حضرت محمد الرسول اللہ صلی اللہ علیہ وسلم چت میں شو اللہ تعالی پرخاون مسلمان سشک دنیا ہس اندر مختلف کامی انجام دیون مگر مینس دین اس کن میوس دین چانی خاطر منتخب کر ات متعلق کوتا شک سو وفادار و وفاشا سکوتا شک عباداتن ہند اہتمام کرن سکوتا شک معاملاتن اندر پنن پان اصلاحات سوج پیش کرن چنی شو فرما برداری اسن وشن ذات ذل جلال حضرت اللہ جل شانہ جل ذکر یسن سلامی ہند معنی شو سگی سلامتی سگو امن سگو دعا یہ سلام چھ سلم اندر اسم مصدر یعنی تی چھو تہ معلوم کہ امیک لغوی معنی چھ کہ یہ سلامتی اس مے ون پتمس جمعس اندر اخ مسلمان سمکھو بیس مسلمان یہ امس سمکھنس پہ دعا کر یہ امس سمکھنس پہ اخ سہ دعا کر سلامتی ہند ام پتہ گھس امس آسن اللہ بچین وہ وور کر یہ واد بند بان مسلمان سمکھو بیس مسلمان یہ امس دعا کر بالفاظ دیگر امس یہ ون بہ چھ پہ سلامتی ہند دعا کر بن چانہ خاطر زر رس سمجھا موجب چھس بہ ون الفاظ یعنی یہ امس وعدہ کر بہ کر چانہ خاطر زر پسند
تُہۍ وٕچھِو جنت تہٕ چھُ اکھ دروازٕ یتھ ناو چھُ دارالسلام، سلامتی ہُنٛد دروازٕ، سلامتی ہُنٛد اژنٕچ اینٹری. اور یُس یہِ سلامتی چھِ یا دعا کرنہٕ پتہٕ ییٚلہِ مسلمان مسافہ چھُ کران، عربی لغتس اندر چھِ ونان مسافہ کرُن گوٚو أکِس اِنسان سُنٛد اَتھٕ بیٚیِس اِنسان سٕنٛدِس اَتھَس سۭتۍ رَلُن. اَتھ چھِ أسۍ وَنان عربی لغتَس اَندَر مُسافہ کَرُن. مگر لِسان العرب چھُ وَنان اَتھ یَد صُفا، یعنی أکِس اِنسان سٕنٛز یُس اَتھٕ آسہِ، اَتھ یُس ہتھیلی چھِ آسان، پام چھُ آسان، منٛزٕ اَتھ چھُ آسان، یہِ منٛزٕ اَتھ گژھِ بیٚیہِ سٕنٛدِس منٛزٕ اَتھَس سۭتۍ رَلُن. تُہۍ چھِو عقل دانا عاقل، تُہۍ چھِو ذہیٖن تہٕ فٔتیٖم، تُہۍ سَمجِو. أکۍ سُنٛد منٛزٕ اَتھ گژھِ بیٚیہِ سٕنٛدِس منٛزٕ اَتھَس سۭتۍ رَلُن تہٕ باضٲبطہٕ طور اَتھ چھِ أسۍ وَنان مُسافہ. اور یہِ رَلاوان رَلاوان گژھِ مُسلمان یِم الفاظ وَنُن: اَسَلامُ علیکُم وَرحمتُہ اللہ وَبَرکاتُہ. أمِس چھُ اَجر، أمِس چھُ ثواب. اور اَجر تہٕ ثوابٕے یوت نہٕ، یہِ چھِ ذِمہٕ دٲری تھٲومٕژ اَسہِ اِسلامن تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم. مُسلمان گژھِ نہٕ اَتھ اَندَر سُہ نہٕ سُہ تنٛگ ذہنی پیش کَرُن. مُسلمان گژھِ نہٕ دَپُن ہے یہِ چھُ بوٚڑ مۄہنیوٗ، ہُہ چھُ لۄکُٹ مۄہنیوٗ، وۄنۍ چھےٚ مےٚ ضروٗری أمِس تہِ کَرٕ بہٕ سلام، یا ہُہ زانَن یہِ زاننٕے نہٕ، وۄنۍ چھِ ضروٗری بہٕ کَرٕ أمِس سلام. کیٛازِ اَسہِ بوٗز پٔتمِس جُمعہَس اَندَر، پٔتمِس جُمعہَس اَندَر بوٗز اَسہِ علامَن عرفت وَمَن لَم تعرف. کٲنٛسہِ زانیا اِنسان یا نہ زانیا، مگر سلام چھُ اَمہِ باوجوٗد اَدب ہیٚچھنومُت، سُنت ہیٚچھنومُت محمد رسول اللہ صلی اللہ علیہ وسلم. اور مُسلمان گژھِ یاد تھاوُن ییٚلہِ یہِ کٲنٛسہِ سۭتۍ مُسافہ کَرِ، مُسافہ کَرنہٕ پَتہٕ گژھِ یہِ تھوڑا بہت پنٛنِس اَتھَس حرکت دیُن، تاکہِ یُس بیٛاکھ اَکھ ییٚمِس سۭتۍ أمۍ اَتھٕ رَلوو یہِ گژھِ مُتَوَجہ أمِس کُن. اور مُتَوَجہ گژھن گژھن کَرِ یہِ بیٛاکھ چیٖز أمِس نِش سُنہٕ سُنہٕ. ییٚلہِ کٲنٛسہِ اِنسان سَمکھِ أمِس گژھِ کٲشُر گوٚو سُہ ڈٮ۪کہٕ مُژرِتھ گژھِ یہِ آسُن. بعضی چھِ کینٛہہ مُسلمان کھوژان بیٚیَن مُسلمانَن سلام کَرنَس، وجہ چھُ آسان دَپان ہو یہِ حظ چھُ بَڑٕ تیز، أمِس کَرٕ ہا بہٕ سلام، کوٚرنُے رُوا بوٚڑ، کیٛازِ تٔمۍ چھُ آسان پَنُن ؤتیٖرَے بَنومُت تِتھُے. مگر کِتھ نبٕز شناس پیغمبر ٲسۍ محمد رسول اللہ صلی اللہ علیہ وسلم، دوٚپُن ییٚلہِ سلام ٲسۍ صحابَن کَرٕ تیوٗتاہ اوس چہرَے مُبارکَہَس پٮ۪ٹھ، روی مُبارکَہَس پٮ۪ٹھ ٲس تیٖژاہ خوشی آسان. یُس یہِ سَمکھَن وول اوس آسان دَپان اوس نہ صرف سلام کَرٕ ہا، نہ صرف مُسافہ کَرٕ ہا، بٔلکہِ بلایہِ لَگہٕ ہا جِنابِ محمد رسول اللہ صلی اللہ علیہ وسلم. لِہذا اَسَن اَسَن گژھِ سلام کَرٕنۍ، تبسُم تھٲیِتھ گژھِ سلام کَرٕنۍ. یہِ چھُ عظیٖم عمل، اَتھ چھُ واریاہ زیادٕ اَجر دِوان ذاتِ ذوالجلالِ حضرتِ اللہ جل شانہ. منٛزٕ چھُ مُسلمان ییٚلہِ سلام کَران تِم چھِ یِم ٹیٚنٛڈی یوت رَلاوان، کیٛازِ تِمَن چھِ جلدی آسان، باقٕے کامہِ چھِ آسان، اَتھ کامہِ سُنٛد چھَنہٕ فٕرصت اَسہِ روٗزمٕژ، تِم چھِ ٹیٚنٛڈی یوت رَلاوان. نہ بٔلکہِ فرمو رسول اللہ صلی اللہ علیہ وسلم سلام ہِنٛدیو آداب وَن، فرموُکھ ییٚلہِ تُہۍ کٲنٛسہِ سلام کٔرِو، مُسافہ کٔرِو، تُہۍ ٲسۍزیو نہٕ پَنُن اَتھٕ واپَس نِوان، کوٗشِش گژھِ کَرٕنۍ بیٛاکھٕے گژھِ نیُن پَنُن اَتھٕ واپَس. یہِ فرمو رسول اللہ صلی اللہ علیہ وسلم، بیٛاکھٕے گژھِ ییٚمِس تُہۍ سلام کٔروٕ سُے گژھِ اَتھٕ نیُن پَنُن واپَس، تُہۍ گٔژھِو نہٕ اَتھٕ نِنۍ واپَس کینٛہہ.
اور تم سند خاطر تعلیم یمس تھی سلام کرو سہ گھر دپان یہ نیون ات واپس بہ گا ات نیون واپس اما ات اندر کیا حکمت ات اندر کیا حکمت فرمو رسول اللہ صلی اللہ علیہ وسلم فرموخ یل اخ انسان بیس مسلمان سلام کرن مسافہ کرن ام پت یمو آدابو تو احکامو سلام ہشنمت اسلام تمو آدابو کرن یہ سلام رسول اللہ صلی اللہ علیہ وسلم فرمو ون آسن یمن پانون اتھ جدا کرن یعنی ون آسن اتھ جدا کرن مسافہ کور ون آسن اتھ جدا کرن یہندین صغیر گنہن معاف کرن ذات ذل جلال حضرت اللہ جل شان رب کرکھنا سان گنہن تم معاف کرکھنا سن گنہ تم معاف آمین یا رب العالمین ام سندین مگر صغیر آوانان یتن کاند شرک چس کرن بدت چس کرن داد سلام کر تو بس سوری آو چھلن نا امس یم صغیر آوان آس تمن صغیر آوان ہم چس معاف کرن ذات ذل جلال حضرت اللہ جل شان مگر تیل یلی انسان باضابطہ طور تمو آداب تو احکام و سلام کر یم ہشنائی اسلام محمد الرسول اللہ صلی اللہ علیہ وسلم یہ ساد عمل تسا مشکل بنو مسلمان بازی مسلمان گسان بیس مسلمان یہ دو اتو سلام کر دن افسر بوڑی پہمت بازی یہ پن کل تکاو رس منع کور ام نش رسول اللہ صلی اللہ ترمیزیس اندر حدیث مبارک کتاب السلام و مسافہ راوی خادم رسول صلی اللہ علیہ وسلم حضرت انس بن مالک رضی اللہ یم دہن ورین کر خدمت رسول اللہ صلی اللہ علیہ وسلم یہ راوی یہ کرن بیان دپان اخ شخص آو رسول اللہ صلی اللہ علیہ وسلم سندس خدمت اندر اور خدمت اندر ین پت کور ام سوال دپن کیا کنس انسان سمکھو امس کرو سلام تم سات جکاو پن رس کھنڈ پان رسول اللہ صلی اللہ علیہ وسلم فرموس قال لا نا چشین پانون کال ایم سادن جو کال بیاق سوال گئی کرن نا سلام کرنے ویز کروا ایمیس انسان اس ایس یا تس کوئی سنس مزی شمارا نال موت کرو سا رسول اللہ صلی اللہ علیہ وسلم انسنا عام حالتن اندر گیسن یہ چیز تی انجام حالانکہ اچھن انقار مگر عام حالت اندر گھنی معمول بنا یور درا انسان اور درا انسان تو انسان سلام کرنے ست کر نالمت نہ فرموخ یہ تیزو نمس بوس ہیکو دت فرموس نہ یہ تین عام حالت اندر کی کن سات ہیکو کر مگر عام معمول نا بنا ام پہ یہ شخص عرض کر دپن یا رسول اللہ صلی اللہ علیہ وسلم ہیکوا امس انسان سن ات رٹ تم پہ مسافہ کر سوال دت اثبات اندر جواب رسول اللہ صلی اللہ فرموس آ یہ ہوں کر مسافہ ہوں کر باضابطہ اوئی ابو داؤد کتاب الادب گوا راوی برا بن عازب رضی اللہ تعالی ما من مسلمین یلتقیان یلتزم مسلمان پانوئی ملاقات کرن فیتصافحان ام پت گسن دشوئی مسلمان پانوئی مسافہ دون انجام سمکھیز مسلمان ام پت کورخ مسافہ الا غفر لهما وشو کس بشارت چھ دسمز رسول اللہ صلی اللہ علیہ وسلم تم انسان یم سلام معمولی عمل سمجھ فرموک الا غفر لهما یم انسان ون جدا سن گسنے یہندین صغیر گنہن معاف کرن ذات ذل جلال حضرت اللہ کمس گنہن مغفرت ضرورت کمس پن خطہن معافی ضرورت یت کمس غلط ہو سری گناہ گار سری خطا کار
مگر سُہ خطاکار چھُ بہتریٖن خطاکار یُس پنٛنٮ۪ن خطاہن پٮ۪ٹھ گۄناہن پٮ۪ٹھ نٲدِم سَپدِتھ تٔمِس تَگہِ پَنُن توبہٕ قبوٗل کَرناوُن در دربارِ حضرت اللہ جل شانہ جل شانہ. رۄبا کَرٮ۪کھ نہ یَتھ جماعتَس تہِ توبہٕ قبوٗل, گژھٮ۪کھ نہ یَتھ جماعتَس پٮ۪ٹھ تہِ مہربان. آمیٖن یا رب العالمیٖن. فرموکھ اِلا غفر لہما قبل ان یفترق, فرموکھ وُنہِ آسَن جُدا گژھنَے یِہِنٛدٮ۪ن گۄنہَن کَرَن صغیٖرا گۄنہَن معاف ذاتِ ذوالجلال حضرت اللہ جل شانہ. مگر حدیثن اَنٛد ییٚتٮ۪ن تہِ مُسافوٗک تذکِر آو تَتٮ۪ن آو لفظی ید کَرنہٕ استعمال. ید چھِ وَنان أکِس اَتھَس, کُنہِ جایہِ آو نہٕ استعمال کَرنہٕ مُسافا وِز یدایے یعنی زٕ اَتھ سیگے تسنی. تہِ گوٚو مُراد ییٚلہِ تُہۍ سلام ٲسِو کَران اَکھ اَتھ ٲسِو رَلاوان, متہٕ بِگٲڑۍتو یِم عملہٕ. ییٚلہِ مُسافا ٲسِو کَران اَکھ اَتھ ٲسۍزیو رَلاوان, دٔچھُن اَتھ ٲسۍزیو رَلاوان بیٚیہِ سٕنٛدِس دٔچھِنۍ اَتھَس سۭتۍ, یہِ گوٚو مُسافوٗک طٔریٖقہٕ. زٕ اَتھٕ ہٮ۪تھ ٲسۍزیو نہٕ گژھان, دۄیو اَتھو سۭتۍ ٲسۍزیو نہٕ مُسافا کَران, یہِ چھُو نہٕ حدیٖثو سۭتۍ سۭتۍ. ییٚمہِ ساتہٕ تہِ رسول اللہ صلی اللہ علیہ وسلم بیعت کٔر, مُسافا کوٚرُکھ بیعت کَرنہٕ وِز, مُتعدِد احادیٖثو سۭتۍ چھُ ثٲبِت, پَنُن دٔچھُن اَتھٕ ٲسۍ رَلاوان, پَنُن دٔچھُنہِ اَتھٕ سۭتۍ ٲسۍ بیعت کَران حضرت محمد رسول اللہ صلی اللہ علیہ وسلم. اور تصافہُ یذھبُ بِل, ییٚلہِ تُہۍ مُسافا کٔرِو تُہنٛزِ دِلٕچ قدوٗرت گژھِ دوٗر, تُہنٛدِ دِلُک سُہ ملال گژھِ دوٗر, تُہنٛدِ دِلُک سُہ کِبر گژھِ دوٗر. یہِ چھُس نہٕ بہٕ وَنان, یہِ وَنان محمد رسول اللہ صلی اللہ علیہ وسلم. یذھبُ بِل, سُہ سورُے قدوٗرت چھُ دوٗر گژھان. تَلہٕ حظ ژھٲنٛڈِہُن کٔشیٖرِ اَندر, بٔلکہِ ؤرلڈَس اَندر ژھٲنٛڈِہُن ڈاکٹر یُس اَتھ بُغزَس اَتھ حَزدَس کَرِ علاج. کَلدٲدِس چھُ علاج, زَنٛگَن چھُ دود, اَتھ چھُ علاج, نٔزٕل چھُ, اَتھ چھُ علاج. ژھٲنٛڈِہُن دُنیاہُک کانٛہہ سُہ دَوا پھوٚل یُس دِل کِس اَتھ قدوٗرتَس کَرِ علاج. اَتھ چھُ علاج کَران اِسلام, اَتھ چھُ علاج کَران پیغامِ محمد رسول اللہ صلی اللہ علیہ وسلم. اُمامہ بِنتِ رقیقہ رضی اللہ عنہا بیان کَران, دَپان أسۍ گٔے اَکہِ ساتہٕ خواتیٖن ہٮ۪تھ, مےٚ سۭتۍ آسہٕ کیٚنٛہہ خواتیٖن, أسۍ گٔے در خدمتِ رسول اللہ صلی اللہ علیہ وسلم. اَسہِ دوٚپ أسۍ کَرو بیعت. بیعت کَرنہٕ پَتہٕ دوٚپ اَسہِ پَنُن دستہِ مُبارک رَلٲیِو حظ یا رسول اللہ صلی اللہ علیہ وسلم, أسۍ حظ رَلاوہو تُہۍ سۭتۍ, أسۍ حظ کَرہو بیعت. مگر رسول اللہ صلی اللہ علیہ وسلم فرموکھ واپس اِنَّهُ لَا يُسَافِهُ النِّسَاءُ, چھُنہٕ غٲر محرم خواتیٖنَن سۭتۍ پَنُن اَتھٕ رَلاوان محمد رسول اللہ صلی اللہ علیہ وسلم. یِتُے یوتَن نہٕ, اما عائشہ رضی اللہ عنہا کَران بیان, دَپان ما مَسَّتْ یَدُ رسولِ اللہ صلی اللہ علیہ وسلم, دَپان چھُنہٕ مےٚ زِندگی بھر وُچھمُت پَنُن دستہِ مُبارک غٲر محرم خواتیٖنَن سۭتۍ رَلاوان محمد رسول اللہ صلی اللہ علیہ وسلم. کٲنٛسہِ غٲر محرم خاتوٗنۍ سۭتۍ چھُکھ نہٕ پَنُن دستہِ مُقدس رَلومُت. یہِ گوٚو اُمتُک روٗحٲنی مول محمد رسول اللہ صلی اللہ علیہ وسلم. اَدٕ ییٚتہِ چھِ سٲری, ییٚتٮ۪ن حٲج صٲب چھِ نیران حج کَرنہٕ خٲطرٕ, سُہ چھُ سارنٕے سۭتۍ پَنُن اَتھٕ رَلاوان. أمِس چھُنہٕ معلوٗم آسان یہِ چھا جٲیِز, یہِ چھا نہ جٲیِز, بہٕ چھُس مُتبرک جایہِ درٛامُت, مےٚ کۄس تعلیٖم چھِ دِژمٕژ مُسافٕچ محمد رسول اللہ صلی اللہ علیہ وسلم. بُخاری کِتاب السلام چھِ گواہ, بُخاری خوال حدیث مُبارک, دَپان اَکھ یہوٗدۍ آو در خدمتِ محمد رسول اللہ صلی اللہ علیہ وسلم. یہوٗدۍ آو, أمۍ کٔرۍ الفاظ پَنٕنۍ پیش, سلام کَرِہا. مےٚ ووٚن پٔتمِس أکِس جُمعہَس اَندر تہِ,
یہ سلام سو ساری خود بول دشمن سو گو یہود یہ گش یاد تھا یہ یہود شخص آخا رسول اللہ صلی اللہ علیہ وسلم ہندس خدمت سن عرض لو کرنے وہ کرے نا یہ سلام ام کر الفاظ پیش السلام علیکم یعنی عربی اس اندر چھ سام ونن موتس کوشر گو ام کر نعوذ باللہ وہ وڑ رسول اللہ صلی اللہ علیہ وسلم دبن السلام علیکم امل یہ الفاظ وین رسول اللہ صلی اللہ علیہ وسلم ونس واپس وعلیکم السلام چونت موت یہ چھ واپس اوڑ ونت یہ نہیں واپس مگر کیا کرو اتی اس موجود اما عائشہ رضی اللہ عنہ تمس وہ زیادہ پہمت دار تم تجت یہود سندھ ساتھ وہ اوڑ جواب دبن وعلیکم السلام ولعنت اللہ اے یہودی الفاظ پیش کرن والے چپٹ ویسن واپس یہ موت بیسن لعنت از طرف حضرت اللہ جل شانہ جل ام کر زیادہ پہمت الفاظ پیش ترکڑی پہمت الفاظ کرن پیش وہیں گئی اما عائشہ رضی اللہ عنہ کن مخاطب رسول اللہ صلی اللہ علیہ وسلم فرمویز دینن چون ہیشنون مد زیادتی ایم سی دیوت میں جواب وعلیکم السلام ایم سن بد دعا ہے کنی میں لئے گیت کیا میون ہے کیا ایم سی لئے گیت ایم سون میں واپس جواب وعلیکم السلام مگر ستھاویا علیکی برربک جس بو اکثر خود بنان در سسوان دین چون نرمی ہیشناو دین چون ترگجار ہیشناو دین چون متشدد روش ہیشناو دین چون حکمت ہیشناو مگر کس حکمت حکمت تھی جو یاد حکمت شید استحصال کشیر اندر سب حکمت اس پر جو تو بخاری کتاب تفسیر تجاو ان کل قول موافق علی الحق فہو الحکم پرت کات یس مبنی برحق آش سا علی الاعلان وانی تک ون حکمت یہ تاون آج یہ ٹوٹھی لگان امت دپان رفائی دین کرو نیو ٹوٹھی پہمت لگان امت دپان ٹھٹ رہے ہو فی الحال کرو نمت دپان توحید تہ گو پوز مگر باقی درواز تہ باقی درواز تہ ترو یلہ اد ترین کینسس ٹائمس کان فکر نت پہ کمپرومائز اسلام ات پہ کمپرومائز مونمت محمد الرسول اللہ صلی اللہ علیہ وسلم اما عائشہ یہ الفاظ پیش کرن واج اے امت چ موج اما عائشہ رضی اللہ عنہ سکن گسن مخاطب رسول اللہ صلی اللہ علیہ وسلم ان اللہ رفیق یحب الرفق اللہ تعالی شو نرم نرمی شو پسند کرن ذات ذوالجلال حضرت اللہ اوے چھ مسلمان یہ دین چھ پھہلاؤ یہ دین چھ ڈنکے کی چوٹ پر پھہلاؤ اتھ اندر بین کان رکاوٹ تمس عذاب در دربار حضرت اللہ جل شانہ جل ذکرہ مسلو چھ وتن ہے ہیکو سلام کرت اس غیر مسلم آس پتمس جمعہ اندر تہ اس پن مے ساتھی اخ یہ سوال پرس ہیکوا کرت غیر مسلم سلام نیر مسلم گھن سلام کرنس اندر یور پہل کر البتہ سو اگر اور سلام کر واپس تمس گھن وعلیکم بس یعنی یہ چھ ون تیس نی واپس مگر واللہ چھ مے تعجب یہ وراثت یہ اسلام یل تس کنس غیر مسلم سمکھ مے وچ وار تم نام نہاد مسلمان اگر سو بٹ آش تمس مسلمان یور کر نمستے اگر سو انگریز آش تمس مسلمان یور ون گڈ مار اش اپن تہذ وراثت مگر تمو اپنو سون السلام علیکم ورحمۃ اللہ وبرکاتہ لمحہ فکر مسلمان کوتا پہ حساس روز مسلمان کوتا پہ کاشس روز امت خاتون حضرت خدیجہ الکبریٰ رضی اللہ عنہ اخ حدیث مبارک ون ات کرو اختتام امت موج وار بوزیو امت چو خواتینو
تتہ اس مردن یوت کردار تتہ اس خواتین کردار اور خدیجۃ القبرہ رضی اللہ عنہ سن کردار آو ربس تیوتہ پسند اک دہ سوزن جبرائیل علیہ الصلاۃ والسلام در خدمت محمد الرسول اللہ صلی اللہ علیہ وسلم اور یلی خدیجہ رضی اللہ تعالی عنہا امس متعلق تی پر جو بخاری کتاب المناقب یوڑ گشی راوی شو ابو ہریرہ رضی اللہ عنہ تمن یتھ یہ دراو جبرائیل علیہ الصلوۃ والسلام یوت حجرہ مبارکہ اندر رسول اللہ صلی اللہ علیہ وسلم یوجولی اس وحی ہیت یون قرآن مجید آیت ہیت حدیث قدسی ہیت مگر امہ دہ عرض کرن رسول اللہ صلی اللہ علیہ وسلم سندس خدمت اندر جبرائیل علیہ الصلوۃ والسلام دپن آز آس نت مبارک ہیت آز آس حدیث قدسی ہیت یا رسول اللہ صلی اللہ علیہ وسلم تل کیا ہے تھا تل کیا کرنے آخ اے جبرائیل علیہ الصلوۃ والسلام دوبن هذه خديجة قد عتت ما عائنا فيه ذام او طعام او شراب دوبن ور شي پسن خديجة شو رب سوزن جبرائيل عليه الصلاة والسلام سواني خبر رسول الله صلى الله عليه وسلم هذه خديجة ور شي پسن خديجة رضي الله عنها تم سندس دست مبارکہس اندر چھ کھین چن تم سندس دست مبارکہس اندر چھ سالن یہ کھین چن اس سہ یہ دست مبارکہس اندر تہندس حجرہ مبارکہس اندر پکناون یہ ونان جبرائیل علیہ الصلوۃ والسلام رسول اللہ صلی اللہ علیہ وسلم میں کیا کرن اہن سہ پکن چھ خدیجہ الکبریٰ رضی اللہ عنہ میں کیا کرن تمس فائزا ہی آتت کا یتھ یور واتی خدیجہ القبریٰ رضی اللہ عنہا دبزس فقر علیہ السلام من ربها و منی اللہ اکبر اللہ اکبر اللہ رب سوزن عرش پہ جبرائیل علیہ السلام دوپنس یتھے خدیجہ تہندس خدمت اندر واتہ دپس فقر علیہ السلام من ربها و منی دپس رب شی سوزن سلام سلام چی گزارن جبرائیل علیہ الصلوۃ والسلام اللہ اکبر اللہ اکبر رب شی سوزن عرش پہ سلام اگو ست بہ سوزو پان مے سلام بہ گو عرش پہ رب سوزن سلام جبرائیل علیہ الصلوۃ والسلام سن ذریعہ رسول اللہ صلی اللہ علیہ وسلم سن ذریعہ خدیجہ الکبریٰ رضی اللہ عنہ دپن چھس یتھ یوت نا وبشرها بمغفرۃ فی الجنۃ فبشرها ببیت فی الجنۃ یتھ یوت نا دپس جنت اندر چھ چانہ خاطر گھر تھومت بنائت ذات ذوالجلال حضرت اللہ اللہ اکبر اما یہ انعام تو اعجاز کیا مال چھت سوری کرمت قربان یل آڈر دتی محمد الرسول اللہ تاریخ شو یا تاریخ عرب تاریخ عرب کتھ مالدار اس خدیجۃ الکبریٰ رضی اللہ تعالی عنہا یل رسول اللہ صلی اللہ علیہ وسلم سن ہتک تجارت کرن ام پت پن سوری مال کرن اسلام خاطر وقف اور شامس چھ آسن شمع زال سن تہ پونس یہ سوری مال کرن اسلام خاطر خرچ اچھ اعجاز دیون وقار دیون عزت دیون رفت دیون عرش پہ بہت ذات ذوالجلال حضرت اللہ جل شان اللہ تعالیٰ دین بوزن خود زیادہ عمل کرنک توفیق و آخر دعوانا ان الحمدللہ رب العالمین